یہِ لٔڑکی پھسنو مےٚ پننِس جالس منٛز۔ وۄنۍ گژھِ یہِ کُنہِ پٲٹھۍ مےٚ نِش یِنۍ نا، یہِ ژھٕنہٕ بہٕ قتلٕے کٔرِتھ۔ یہِ دُنیاہَس پٮ۪ٹھ لان چھا؟ فون کَرٕ حظ، بہٕ وٕچھو تُلیا وۄنۍ۔ گۄڈٕ کھسہِ تُہُنٛد رِنٛگ ٹیوٗن۔ Hello, hello, hello. اما خۄدایا، گرِکٮ۪ن نِش تہِ گٔیَس بہٕ وۄنۍ بدنام۔ کیٛاہ کَرٕ بہٕ یَتھ جوٲنی منٛز؟ بہٕ چھُس سٲرسٕے نِش گوٚمُت بدنام، مگر یہِ لٔڑکہٕ چھُنہٕ کران تیوٗت زور ژٕ مےٚ نِش۔ مگر کَرٕ کیٛاہ بہٕ؟ میون مول موج گژھِ نا اَمہِ سۭتۍ، بچہِ تِمَن عزت سورُے۔ بہٕ زَن گژھٕ ہا أمِس نِش۔ مےٚ چھِ پَے یہِ چھِ کران مےٚ سۭتۍ محبت۔ یہِ چھِ مےٚ پَتہ واقعاتن یہِ کوٗتاہ محبت چھُ مےٚ، یہِ کۭژاہ میٲنۍ یہِ فِکِر چھُ کران۔ مگر میٲنِس مٲلِس ماجہِ سُنٛد ناو گوٚژھ نہٕ مَتُن کینٛہہ، بہٕ چھُس یی یَژھان۔ اما أمۍ کوٚر فون۔ ہیلو۔ ہیلو۔ وَن حظ۔ کیٛاہ سا، ٹھیٖک چھُوا؟ او، بہٕ چھُس ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ اہن حظ، ٹھیٖک چھُ۔ کھیوٚتھا بَتہ؟ مےٚ کھیوٚو، ژےٚ کھیوٚتھا؟ اَوا، بَتَے کھیوٚو مےٚ۔ یہِ راز کیٛاہ تام وَنیٛاوُے ژےٚ؟ ژٕ چھُکھ وَنان أسۍ ژَلو، مگر یَنہٕ سۭتۍ گژھِ نا میٲنِس مٲلِس ماجہِ ہُنٛد عزت میٚژِ منٛز۔ ہے، ییٚلہِ أسۍ اَکہِ لَٹہِ خانٛدر کَرو نا، اَوا۔ پَتہٕ کَرِ یہِ چون مول پانَے صلاح ژےٚ سۭتۍ۔ مگر بہٕ گۄڈٕ چھُس ژٕ اَسہِ خانٛدر گژھُن۔ بہٕ چھُس نہٕ یَژھان، مطلب، پَنُن مول موج سُنٛد عزت کَرُن۔ ہے، ییٚلہِ پَتہٕ بیٚیِس لٔڑکَس سۭتۍ خانٛدر کَرِ نَے، پَتہٕ کیٛاہ کَرٕ بہٕ؟ توتہِ اگر اَکہِ لَٹہِ وَنہٕ ہا بہٕ، اگر ژٕ میٲنِس مٲلِس وَنہِ ہا اَکہِ لَٹہِ بہٕ کَرٕ أمِس سۭتۍ خانٛدر۔ ہے، ژٕ ما بے عقل گٔمٕژ، ژٕ نہ سا مانہِ نہٕ، سُہ ہسا لایہِ تَتہِ۔ مےٚ چھِ پَتہ اَسہِ چھُ مذہبی ہُہ، مگر سون مول موج گوٚژھ نا مانُن پَتہٕ۔ بہٕ چھُس دَپان، میون تُہُنٛد عزت گوٚژھ نہٕ گژھُن تہٕ مےٚ چھِ پَے، ژٕ چھُکھ مےٚ سۭتۍ مذاق کران۔ تۄہہِ چھُو نہٕ خانٛدرٕے کرُن مےٚ سۭتۍ، تَمیُک مطلب چھُ یی۔ نہ، نہ، اگر ژٕ وَنکھ بہٕ یِمہٕ وٕنۍ، مگر بہٕ چھُس دَپان عزتُک چھُس بہٕ سونٛچان۔ عزتُک کیٛاہ؟ عزت بَنہِ بیٚیہِ پَتہٕ پَگاہ بیٚیہِ۔ پَتہٕ ما گژھِ یہِ پَگاہ خانٛدر ژےٚ بیٚیِس سۭتۍ کرنہِ؟ وَلہٕ بہٕ کَرے بیٚیہِ تہِ رَچھنہِ۔ بہٕ کَرے أکیٛاہ پٕہٕرۍ کِنۍ فون، بہٕ وٕچھے بہٕ کیٛاہ۔ بہٕ چھُسے پَگاہ پرٛاران 10 بَجہِ۔ أکیٛاہ بہٕ کَرے فون، وٕچھو کیٛاہ کَرٕ۔ ضروٗری کٔرۍزِ مےٚ کال۔ تُل، تُل۔ میانہِ خۄدایا، وۄنۍ زَن کَرٕ ہا بہٕ، بہٕ ژَلہٕ ہا أمِس سۭتۍ، بہٕ چھَس أمِس سۭتۍ واریاہ محبت کَران۔ مگر بہٕ چھَس یَژھان میٲنِس مٲلِس ماجہِ سُنٛد عزت گوٚژھ نہٕ گژھُن کینٛہہ، تِہِنٛز عزتَس گوٚژھ نہٕ خلل گژھُن کینٛہہ۔ مگر کیٛاہ کَرٕ، تیوٗت چھُ محبت أمۍ سُنٛد۔ خۄدایا، کانٛہہ حِساب چارہ کَر تہٕ میون۔ وۄنۍ اگر بہٕ أمِس سۭتۍ ژَلہٕ، یہِ گوٚژھ نہٕ مےٚ سۭتۍ کینٛہہ غلط کَرُن۔ یہِ چھُ اَکہِ مذہبُک، بہٕ چھَس بیٚکہِ مذہبُک، یِم چھِ سَمجھان اَسہِ پانَس نِش الگ۔ مگر مےٚ چھُ محبت أمِس منٛز، بہٕ ژَلہٕ أمِسٕے سۭتۍ، مےٚ باسان بہتر گژھِ تی۔ توتہِ تہِ ہٮ۪مہٕ بہٕ گۄڈٕ مٲلِس رۄخصت، بہٕ دَپَس بہٕ گژھَے کالیج، بہٕ گژھَے پَرنہِ تور۔ اَوا، بہتر چھُ تی، یِتھ پٲٹھۍ گژھِ نہٕ یِمَن شک تہِ کِہیٖنۍ۔ نٔنی گژھان، کالیج اوسُس گژھُن۔ السلام علیکم۔ وعلیکم السلام۔ بھائی، ٹھیٖک چھَکھے؟ اَوا، ژٕ چھُکھ ٹھیٖک؟ اَوا، ژےٚ کوٚت دَپان، سفر کوٚت چھُ کوٚرمُت ژےٚ؟ اوسُم نہٕ گژھُن کالیج یور شہر، مےٚ دوٚپ وۄنۍ گژھو، وۄنۍ ہٮ۪مو بہٕ ژےٚ اِجازت۔ وۄنۍ گنٛڈے مےٚ پَلو وَلو ماجہِ، وۄنۍ آیوم بہٕ گژھٕے۔ وۄنۍ آیے ژےٚ نِش سیوٚدُے تہٕ مےٚ دوٚپ وۄنۍ گژھو توٗرۍ پَرنہِ۔ اَوا۔ وۄنۍ اوسُم نہ 5-6 ؤری، 2-3 ؤری بس، تِمے چھِ پَرٕنۍ تَتہِ تہٕ پَتہٕ وٕچھو کیٛاہ کَرو۔ خۄداے کٔرِنَے بچا۔ تُل بہٕ نیرے تیٚلہِ، ہاں؟ نیٖر گژھِ لیکِن، نیٖر گژھِ لیکِن خۄدایَس حوالہٕ۔ کِراے چھیا؟ کِراے چھَم رۄپیَس 500 دِتِم بیٚیہِ۔ بہٕ بیٚیہِ نیر، ٹرٛنکَس منٛز چھِ بیٚیہِ پونٛسہٕ، یِم تہِ نیر۔ تُل بہٕ نیرے تیٚلہِ۔ نیر لٔگِتھ نیر۔ دۄہ تہِ دیٖن ووت مےٚ أمِس لٔڑکی پرٛاران، خبر کوٚت گٔیہِ یہِ۔ اما آیا وۄنۍ یور، ہاں؟ السلام علیکم۔ وعلیکم السلام۔ نہ وۄنۍ ٲخٕر تہٕ کار ترٛوو مےٚ دۄہ تہِ دیٖن چانہِ خٲطرٕ، مگر مےٚ تھوٚو نہٕ گرِکٮ۪ن تہِ پتہ کِہیٖنۍ۔ وۄنۍ گوٚژھ نہٕ مطلب تِمن کانٛہہ ٹٮ۪نشن وٮ۪نشن وۄتھُن، بہٕ چھُس أتھۍ کھوژان۔ نہ، کَمہِ قٕسمُک ٹٮ۪نشن وۄتھِ؟ وۄنۍ کوٚت چھُ اِرادٕ گژھنَس؟ أسۍ کَرو خانٛدر۔ اَدٕ خانٛدرے کَرو، مگر پَتہٕ کیٛاہ کَرو تَمہِ پَتہٕ؟ پَتہٕ کیٛاہ، کِہیٖنۍ نہٕ۔ پَتہٕ کَرٕ تہٕ گرِکٮ۪ن پنٛنٮ۪ن زارٕ پارا وارٕ پارا۔ اَدٕ تیٚلہِ ٹھیٖک چھُ، تُل بہٕ کَرے تھوڑا آرام، بہٕ تُل کر ژٕ آرام۔ باسے بہٕ تہِ۔ اما أمے دَپیو ژٕ بیٚہہ أتی، بہٕ یِمے یوٗرۍ نہٕ، نوٚنُے وٕنہِ یہِ کوٚت گوٚو؟ مےٚ گوٚو تُہۍ کھوژان وۄنۍ چھِ زِ خۄدایا۔ دعوا۔ وۄنۍ گٔے دفناونہٕ بہٕ یہِ لٔڑکی ہٕنٛز، مےٚ یہِ قتل کٔر۔ مےٚ باسان، بہٕ دَپہٕ یہِ کِچنَس منٛزٕے، تَتہِ گژھِ نہٕ کٲنٛسہِ شک۔ پرٛون مکان چھُ اَسہِ، یور یی نہٕ کٕہٕنۍ۔ فون چھُ سۭتۍ، لگاو بہٕ أتھۍ منٛز، کھۄڈَس منٛز۔ بہٕ کھَنَے گۄڈٕ کھۄڈٕے، بہتر چھُ یہِ توٗرۍ گۄڈٕ لاگٕنۍ، گۄڈٕ مۄکلاو بہٕ یِہوٚے کٲم کٔرِتھ۔ السلام علیکم دوستو، وٕچھِو تُہۍ سون نوٚو ویٖڈیو۔ بیٚیہِ چھو تۄہہِ پَتہٕے راتھ کیٛاہ گوٚو سانہِ کٔشیٖرِ منٛز، زِ سۄ سٲنۍ بیٚنہِ مٲرٕکھ بے دردی سان تہٕ پَتہٕ تھوٚوُکھ دفنٲیِتھ تٔمۍ قٲتلَن۔ مگر یہِ قٕصہٕ چھُ، گوٚو نہٕ آز گۄڈٕنِکہِ لَٹہِ کینٛہہ، یِم قٕصہٕ گٔے واریاہ لَٹہِ کٔشیٖرِ منٛز۔ یِم قٕصہٕ کیٛاہ چھِ گژھان؟ یُس یہِ قٲتِل چھُ آسان، أمِس چھُنہٕ یِوان کانٛہہ سزا برابر دِنہٕ کینٛہہ۔ أمِس چھِ ترٛاوان یِتھَے کٲٹھۍ پَتہٕ یِم یَلَے۔ مگر یُس وۄنۍ یہِ قٲتِل آسہِ، أمِس گوٚژھ سُہ سزا دیُن، سُہ سزا دیُن۔ مطلب، بیٛاکھ گوٚژھ نہٕ سونٛچُن تہِ أسۍ کَرو یُتھ قٕصہٕ۔ أمِس قٲتلَس گٔژھ گھنٹہ گرس پٮ۪ٹھ پھٲسۍ دِنۍ، پَتہٕ مارُن کَنیو سۭتۍ۔ أمۍ سٕنٛدِ خٲطرٕ چھُ یِہوٚے ساروی کھۄتہٕ خطرناک سزا۔ پَتہٕ گوٚژھ نہٕ، مطلب، یُتھ چھُ أمِس یہِ سزا دیُن، کانٛہہ گوٚژھ نہٕ سونٛچُن تہِ بہٕ کَرٕ یِژھ غلطی دُبارٕ۔ بیٚیہِ تٔمِس بیٚنہِ ہِنٛدِ خٲطرٕ کَرو أسۍ سٲری دُعایہِ مغفرت۔ تہٕ بیٚیہِ اگر تۄہہِ یہِ ویٖڈیو پَسنٛد آو، ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، سارنٕے تام واتنٲیزیو یہِ ویٖڈیو زِ سٲری کٔرۍزیو یہِ شِیر۔ تٔمِس قٲتلَس گوٚژھ، کَمہِ موٗجوٗب؟ تٔمِس قٲتلَس گوٚژھ سُہ خطرناک سزا یُن دِنہٕ۔ بیٛاکھ گوٚژھ نہٕ، مطلب، خیالَن منٛز تہِ کَرُن خیال کہِ بہٕ کَرٕ یِژھ غلطی۔ تہٕ ویٖڈیو کٔرۍزیو شِیر، چَنَل کٔرۍزیو سَبسکرٛایب۔